السلام علیکم ورحمۃ اللہ وبرکاتہ یہ دوٚیمہِ جمٲژ ہٕنٛز کٲشِر کِتاب آز چھُ اَسہِ سبق پَرُن یَتھ راتھ پَریٛاو اَسہِ یہِ آواز نِشان ٲسۍ أسۍ پَران راتھ پَریٛاو اَسہِ یہِ بۄنہٕ کَنچہِ زٕ سٕترٕ گازٕر زٕل ٲنہٕ وُچھ ژٕنَن وال سٕژَن ژھار سبق پَر رٕژٕ کَتھٕ کَر آز چھُ اَسہِ یہِ پیج پَرُن پیج نمبر 10 پیج نمبر 10 پٮ۪ٹھ چھِ یہِ آواز نِشانہٕ یہِ چھُ یہِ حمزہ مگر بوٚڑ حمزہ مگر یہِ یُس تَلہٕ کَنۍ ییٚلہِ یہِ پٮ۪ٹھٕ کَنۍ چھُ آسان یہِ چھُ یِوان زیٖٹھ آواز دِنہٕ پٮ۪ٹھٕ کَنۍ مثلاً اِلفَس پٮ۪ٹھٕ کَنۍ اگر آسہِ یہِ گوٚو یِتھَے کَنَن سیٖنَس پٮ۪ٹھٕ کَنۍ آسہِ گوٚو وۄنۍ ییٚمہِ ساتہٕ یہِ تَلہٕ کَنۍ آسہِ تیٚلہِ چھِ یہِ زیٖٹھ آواز دِنۍ اَتھ مگر بۄن کُن مثلاً ییٚتہِ چھُ اِلفَس تَلہٕ کَنۍ یہِ اَتہِ گوٚو یہِ أکہِ یِتھ کٔنۍ چھِ یہِ آواز یِوان لیکھنہٕ آواز نِشان چھُ یِتھ کٔنۍ یہِ آسان حرفَس تَلہٕ کَنہِ یَتٮ۪تھ چھُ ألفَس تَلہٕ کَنہِ یہِ گوٚو یَتٮ۪تھ چھُ کھَیَس تَلہٕ کَنہِ کھَیَس تَلہٕ کَنہِ ییٚلہِ آسہِ تیٚلہِ گوٚو بیٚیہِ چھُ سۭتۍ یورٕ کَنہِ یِتھَے کٔنۍ چھُ یَتٮ۪تھ چھُ خۭمہٕ لیٚکھِتھ تہِ خۭمہٕ چھُ بَنٲیِتھ تہِ یِتھَے کٔنۍ چھُ یَتھ چھُ اوس کھَیَس تَلہٕ کَنۍ گٔیو یَتھ چھُ ألفَس تَلہٕ کَنۍ گوٚو یَتھ چھُ زیٚیَس تَلہٕ کَنۍ زیٚیَس تَلہٕ کَنۍ ییٚلہِ آسہِ تیٚلہِ گوٚو زٕس سۭتۍ چھُ زے أتۍ بَنیٛو زٕ یِتھ کٔنۍ أسۍ وَنان چھِ زٕ کٲشِر پٲٹھۍ یِتھَے کٔنۍ چھُ ژیٚیَس تَلہٕ کَنہِ یہِ ژیٚیَس تَلہٕ کَنہِ ییٚلہِ آسہِ ییٚلہِ زیٚیَس تَلہٕ کَنہِ گوٚو ژیٚیَس تَلہٕ کَنہِ گوٚو تہٕ نوٗن رَلاوو بَنیٛو ژٕن وۄنۍ چھِ ییٚتہِ کیٚنٛہہ حرف یہِ لفظ بَنٲوِتھ تہٕ یِم تہِ پَرو أسۍ یہِ اَکھ سٕتٕر زٕ سٕتٕر پَرو پَتہٕ صُبحَس مطلب ییٚتہِ چھُ ژٕن تۭر قۭمَتھ کۭژ بیٚیہِ پَرٕ بہٕ ییٚتہِ پٮ۪ٹھ اَتھ تام دِمہٕ بہٕ بیٛاکھ تعلیٖم یہِ سبق کٔرۍزیو تُہۍ بَڑٕ ٹھیٖک پٲٹھۍ یاد اَتھ دیٖزیو زٕ ژور پانٛژھ تعلیٖم کٔرۍزیو تُہۍ اَصٕل پٲٹھۍ یاد پَتہٕ لیکھزیو یہِ اَمِکۍ زٕ پیج شُکریہ